Bismillah Rahman Rahim, Government Boys High School Magam, Subject Urdu, Class 7th, یعنی کہ سبق چھ اسہ مکس آز سوال کرو اس سبق چھ ناو تین کہانیاں یعنی کہ تر دلیل چھوم اس وچھو مطالعہ کرو امن دلیل مز کیا نصیحت ہا وسیتھا یعنی کہ اس سبق چھ آسان ات مچھ آسان نصیحت ٹھیک چھا گوبرو گوڈن کوئی سوال بندر کہاں رہتا تھا پونس کتہ اس روزان ایک دریا کے کنارے ایک درخت تھا بندر اسی درخت پر رہتا تھا یعنی کہ پونزس اس دریا کس کنارس پہ اکس کلس پہ بہوان سوال نمبر ز مگرمش کی بیوی نے بندر کا دل کیوں کھانا چاہا دبا مگرمش ہنس خاندانی کیز ون باسے کھیم پنجس دل مگرمش بندر سے آم لے کر اپنی بیوی کو کھلاتا تھا بیوی کا خیال تھا کہ چونکہ بندر روز روز آم کھاتا اس کا دل بڑا میٹھا ہوگا اس لیے وہ بندر کا دل کھانا چاہتی یہ اس امس دہائی دیوان امب کیز امب چھ میوٹ آسان امس گو یہ چیز کہ یعنی کہ امس سن یا دہائی امب کھیوان تو امس سن دل تے اس میوٹ اس لیے اسے کھیمن امس سن دل ٹھیک چھا گبرو سوال نمبر 3 بندر نے اپنی جان کیسے بچائی یعنی کہ اس پر امس وہ شہمت آئی وچھنا امس زو بچاؤن دریا کے بیچ میں پہنچ کر مگرمش نے بندر سے اپنی بیوی کی راز کی بات بتائی وہ تمہارا دل کھانا چاہتی ہے امن اس پانوی دوستان تم نے اس پر اچھی دلیل میں تمہیں اس لیے گھر لے جا رہا ہوں بندر نے چالاکی سے کہا بھائی تم نے مجھے پہلے ہی کیوں نہیں بتایا میں اپنا دل درخت پر چھوڑ کر آیا ہوں یعنی کہ ژے کیازِ ووٚنُتھ نہٕ مےٚ گۄڈنٮ۪تھ یہِ تہِ اوس چالاک پونٛز اوس چالاک دوٚپنَس مےٚ تھوٚو سُہ دِل کَتہِ کُلِس پٮ۪ٹھ بہتر یہِ ہے کہِ تِم مُجے واپَس درخت تک لے چلو ژٕ پَکنا سا مےٚ واپَس کوٚتانۍ کُلِس تانۍ میٛٲنۍ درخت سے دِل اُتار کر تُمہارے ساتھ آوں گا مگر مش بے وقوٗف تھا اس نے بندر کو واپس کنارے پر چھوڑ دیا بندر درخت پر چڑھ کر اپنی جان بچائی أمۍ کیٛاہ کٔر کٲم أمۍ کوٚر أمِس ژھل دوٚپنَس یار مےٚ ترٛاو سُہ واپَس نِتھ مےٚ اوس یُس مےٚ دِل چھُ سُہ روٗد مےٚ تٔتی سُہ اَنو سۭتۍ پَتہٕ گژھو أسۍ تُہُنٛد ژوٗرِم سوال مگرمش کیٛاہ نۄقصان ہوا مگرمش کا یہ نۄقصان ہوا وہ بندر کا دِل حٲصِل کَرنہِ مےٚ ناکام ہوا یعنی کہِ أمۍ ما ہیوٚک أمِس کیٚنٛہہ کٔرِتھ أمۍ ہیوٚت نہٕ أمِس کٔرِتھ کِہیٖنۍ کَس پٔنٛزِس کیونکہِ بیوقوٗفی کہِ وجہ سے اس نے بندر کو واپس ساحل پر لے لیا اور اس کی جان بچانے کا موقع دیا یعنی کہِ أمۍ نیوٗ نہٕ سُہ واپس تٔمۍ بچو پَنُن زوٗ سوال نمبر 5 ظالم بادشاہ کِس کام کے لیے بدنام تھا ؤنِو سا ظٲلِم بادشاہ کَمہِ کِنۍ اوس مشہوٗر ظالم بادشاہ اس لیے بدنام تھا وہ لوگوں کو ناحق تنگ کرتا تھا اور ہر قسم کا ظلم کرتا تھا یعنی کہِ سُہ اوس کران ظلم یعنی کہِ سُہ اوس لوٗکَن تنٛگ کران سُہ اوس نہٕ اصل بادشاہ کِہیٖنۍ ٹھیٖک چھا گوٚبرو نِم لیٚچھنٕکۍ لیٚکھِ آز اسہِ 5 سوال انشاء اللہ باقٕے گٔے لیٚکھٕنۍ صُبحس مگر مہربٲنی کٔرِتھ یِم ٲسۍ زیو وٕچھان بیٚیہِ ٲسۍ زیو یاد کران تہٕ تُلان ٲسۍ زیو